ابر و قرارِ من، توئی تسکینِ دل، آرامِ جاں، صبر و قرارِ من۔ رخِ پرنور بنما، بے قرارم بیا۔ آقا رخِ پرنور بنما، بے قرارم بیا۔ یا رسول اللہ، توئی سلطانِ عالم، جملہ عالم زیرِ دامن، توئی سلطانِ عالم، جملہ عالم زیرِ دامن، توئی مولائے من، من خاکسارم یا۔ توئی مولائے من، من خاکسارم یا۔ دمِ آخر نمائی جلوۂ دیدار جامی را۔ دمِ آخر نمائی جلوۂ دیدار جامی را۔ ز لطفِ تو ہمی امیدوارم یا۔ یا رسول اللہ، ز لطفِ تو ہمی امیدوارم یا۔ مےٚ راتس والدُحیٰ پٔری پٔری انوارٕکۍ ژٲنٛگۍ روشن کٔرۍ۔ مےٚ راتس والدُحیٰ پٔری پٔری انوارٕکۍ ژٲنٛگۍ روشن کٔرۍ۔ تُلِتھ وۄلر مویہِ کِتھٕے ژٕ آہم یا رسول۔ تُلِتھ وۄلر مویہِ کِتھٕے ژٕ آہم یا رسول اللہ۔ یِمو چھٔکۍ کٔڑۍ وطن چانہِ، دِتِکھ نشتر دِلن سانہِ۔ یِمو چھٔکۍ کٔڑۍ وطن چانہِ، دِتِکھ نشتر دِلن سانہِ۔ شمارا چھا چھکن میانٮ۪ن، شمارا چھا ژٕ مرہم یا رسول۔ شمارا چھا چھکن میانٮ۪ن، ژٕ مرہم یا رسول۔ یا رسول اللہ، ژٕ چھُکھ سارے خدائی ہُنٛد مکرم یا۔ تمنا قاب قوسینس، ژٕ یِکھ نا کھَے ژَلٮ۪م ٲنس۔ تمنا قاب قوسینس، ژٕ یِکھ نا کھَے ژَلٮ۪م ٲنس۔ فدا چھی کردِ نعلینس، فدا چھی کردِ نعلینس ژےٚ کم کم یا۔ فدا چھی کردِ نعلینس ژےٚ کم کم یا۔ پروردگار عالمین، سانٮ۪ن گۄنہن کر رحم، سانٮ۪ن مرضن کر شفا، قرضس کر ادا، نیک حاجت کر روا، یہِ مجلس بناوُن بابرکت محفل۔ اسہِ کر وننس بوزنس منٛز خلوص عطا۔ خدایا، ونتھ بوزِتھ تہِ اسہِ عمل کرنُک توفیق۔ یُس عظیم از مسجد شریف کہِ تعمیر و ترقی ہُنٛد پروگرام چھُ، مولا، یتھ منٛز کر اسہِ کامیٲبی عطا، بیٚیہِ کر خلوص عطا۔ یِمو از تام مسجد شریفس تعاون دیُتمُت، قلمی سخنی، درہمی دامی، تِمن تہِ کر اجر عظیم عطا۔ اور یِم أزکہِ دۄہ یا ییٚتہِ پٮ۪ٹھ تہِ لگاتار دین چٮ۪ن وتن منٛز، خاص کر مسجد ہٕنٛدِس تعمیٖر ترقی منٛز پنُن حصہٕ دِوان چھِ، اللہ تعالیٰ کٔرِن تِمن پننیو رحمتو برکتو سۭتۍ مالا مال۔ قابل قدر حاضرین مجلس، اللہ تعالیٰ سُنٛد چھُ فضل و کرم، أسۍ سپدے خانگُنڈ جی بستی منٛز، مےٚ باسان گۄڈٕنِکہِ مرتبہٕ میلیو اَسہِ موقعہٕ۔ حالانکہ واریاہ ؤری ووت اَسہِ پننٮ۪ن یِمن عزیٖزن، احبابن، بُزرگن اصرار کران یوٚت یِنہٕ خٲطرٕ۔